السلام علیکم، ویلکم چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ أزِچ ریسِپی چھِ سٲنۍ کوفتے۔ تَمہِ خٲطرٕ چھِ اَسہِ نِمُت یِم سامان کینٛہہ۔ تَمہِ خٲطرٕ چھِ اَسہِ نِمُت ماز، بیٚیہِ چھِ اَسہِ نِمُت یِم مصالہٕ، بیٚیہِ چھِ اَسہِ نِمُت یِم گَنٛڈٕ، ریڈ چِلی پوڈَر، ہلدی پوڈَر۔ یِم کَرَکھ أسۍ أزچہِ ریسِپی منٛز ایڈ۔ تَمہِ خٲطرٕ نیوٗ اَسہِ گۄڈٕنٮ۪تھٕے یَتَتھ تَختہٕ۔ تَختَس پٮ۪ٹھ ژَٹو یہِ ماز أسۍ، یہِ کَرو أسۍ نیُک نیُک، یہِ اوس اَسہِ تھوٚمُت گۄڈٕنٮ۪تھٕے چھٔلِتھ۔ یہِ ژَٹون أسۍ، یہِ ژَٹون أسۍ اَمہِ موٗجوٗب گۄڈٕنٮ۪تھ تَختَس پٮ۪ٹھ، تہٕ أتی ہیٚکہِ یہِ نیمہِ منٛز ؤلۍ ؤلۍ یِن دَگنہٕ۔ وۄنۍ تُلو أسۍ یہِ ماز، کَرو أسۍ یَتھ نیمہِ منٛز ایڈ۔ اَتھ ترٛاوو أسۍ نوٗن تہٕ دَگو أسۍ یہِ بیٚیہِ۔ وۄنۍ ترٛاوو أسۍ باقی ہنا مَٹَن تہِ، یہِ تہِ کَرون أسۍ أتھۍ تَختَس پٮ۪ٹھ ژَٹون۔ یہِ چھُ ژَٹُن اَصٕل پٲٹھۍ، یہِ چھُ اَمہِ موٗجوٗب ژَٹُن اَتھ پٮ۪ٹھ، تاکہِ یہِ یی نیمہِ منٛز اَصٕل پٲٹھۍ دَگنہٕ۔ وۄنۍ تُلو أسۍ یہِ، دوٚگ اَسہِ، یہِ تُلو أسۍ یَتھ تہٕ ترٛاوو یَتھ بانَس منٛز یہِ۔ یِتھَے پٲٹھۍ دَگو أسۍ سٲرٕے ہنا۔ دَگو أسۍ اَصٕل پٲٹھۍ، نِمو أسۍ یِم نَدٕرۍ یَتَتھ۔ یِم تہِ کَرو أسۍ اَتھ مازَس سۭتۍ ایڈ۔ یِم تہِ دَگوکھ أسۍ آہستہٕ آہستہٕ أتھۍ سۭتۍ۔ یِم چھِ دَگٕنۍ اَصٕل پٲٹھۍ، یِم گژھن اَتھ مازَس سۭتۍ گژھٕنۍ مِکس۔ یِتھَے پٲٹھۍ چھِ یِم یِتھَے پٲٹھۍ کَرٕنۍ اَتھ منٛز ایڈ۔ مۄکلو اَسہِ یہِ ایڈ کٔرِتھ، اَتھ منٛز تھوٚو اَسہِ بانَس منٛز کٔڑِتھ نٮ۪بَر یہِ مَٹَن۔ اَتھ ترٛاوو أسۍ وۄنۍ کینٛہہ مصالہٕ، ہلدی، ریڈ چِلی پوڈَر، بیٚیہِ ترٛاووس أسۍ یِم مصالہٕ۔ وۄنۍ دَگو أسۍ یہِ نیمہِ منٛز بیٚیہِ۔ تاکہِ یہِ مصالہٕ گژھِ أتھۍ سۭتۍ گژھُن ایڈ۔ مصالہٕ گژھِ گژھُن اَتھ منٛز اَصٕل پٲٹھۍ مِکٕس۔ اَسہِ باسیٛو یَتَتھ مَرژٕوانٛگُن کَم پَہنَس، اَسہِ ترٛوو یَتھ منٛز بیٚیہِ رَژھا اَکھ۔ تُہۍ ہیٚکِو پَنٕنہِ ٹیسٹ ایکارڈِنٛگ ترٛٲیِتھ۔ ییٚتنَس کوٚر اَسہِ سورُے یِتھَے کٔنَس یہِ ایڈ۔ وۄنۍ دَگو أسۍ یَتھ یہِ اونیَن یَتھ نیمہِ منٛز۔ یِم دَگوکھ أسۍ اَمہِ موٗجوٗب، یِم گژھن تھوڑا زٔہِلۍ پَہنَس گژھٕنۍ۔ یِمَن گَنٛڈَن کٔڑۍ اَسہِ نٮ۪بَر۔ وۄنۍ چھِ یَتَتھ یہِ ماز نِمُت اَسہِ، اَتھ بَناوو أسۍ وۄنۍ گول شیپ دِمو أسۍ یِمَن۔ تُہۍ ہیٚکِو کانٛہہ تہِ شیپ دِتھ۔ یِتھَے پٲٹھۍ دِمو أسۍ یِمَن ساروِیَن یہِ۔ یِمَن چھِ تھوڑا آب کَمٕے کَمٕے مَتھُن۔ أتی گژھن یِم پٕلین۔ گٔے سٲنۍ سٲری ٹِکی تیار۔ یورٕ کُن نِیہِ اَسہِ بانَس منٛز تیٖل، یِم ترٛاوہوکھ أسۍ أتھۍ منٛز، کَرہوکھ فرٛاے۔ یِم کٔرۍ اَسہِ فرٛاے، وۄنۍ کَڑوکھ أسۍ یِم نٮ۪بَر بانَس منٛز۔ یِم ٲسۍ مےٚ باسان اَتَتھ کَم پَہنَس وۄنۍ آمٕتۍ فرٛاے گٔمٕتۍ۔ یِمَن دیُت مےٚ تھوڑا بیٚیہِ، یِم کٔڑۍ مےٚ وۄنۍ نٮ۪بَر۔ یِتھَے کٔنَس کَروکھ أسۍ یِم سٲری فرٛاے۔ یِم کٔرۍ اَسہِ سٲری فرٛاے، تُہۍ ہیٚکِو وٕچھِتھ۔ یِم کِتھۍ فرٛاے گٔے۔ یورٕ کِنۍ نیوٗ اَسہِ پرٛٮ۪شرَس منٛز یَتَتھ یہِ تیٖل۔ اَتھ منٛز ترٛٲے اَسہِ یِمَے گَنٛڈٕ، یِم اَسہِ گۄڈٕنٮ۪تھ ٲسۍ تھٲیمٕتۍ یِم پیسٹ بَنٲیِتھ۔ ترٛٲے اَسہِ یِم یَتھ تیٖلَس منٛز، یِم کَرَوکھ أسۍ فرٛاے اَصٕل پٲٹھۍ۔ یَتَتھ نِمو أسۍ یِم مَٹر۔ بیٚیہِ نِمو أسۍ یِم اونیَن تہِ ترٛاوو، یِم تہِ ترٛاوو اَتھٕے منٛز۔ وۄنۍ کَروکھ أسۍ یِم فرٛاے۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز مصالہٕ، دالچیٖن، کالی مِرِچ تہٕ سَبٕز ٲلہٕ۔ یِم کَرو أسۍ اَتھ منٛز ایڈ۔ بیٚیہِ کَرو أسۍ اَتھ منٛز یہِ کٲشِر میتھ تہِ ایڈ۔ کَروکھ أسۍ یِم اَتھ منٛز مِکٕس۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یِم ٹماٹر۔ یِم ٲسۍ اَسہِ تھٲیمٕتۍ گۄڈٕنٮ۪تھٕے گرٛایِنٛڈ کٔرِتھ۔ وۄنۍ تھاوو أسۍ، کَرو أسۍ یہِ مِکٕس۔ وۄنۍ تھاوو أسۍ یہِ 5 مِنٹَن کَوَر کٔرِتھ۔ اَسہِ 5 مِنَٹ گٔے، أسۍ ترٛاوو اَتھ منٛز یہِ مصالہٕ، لیٚدٕر، مَرژٕوانٛگَن، بیٚیہِ ترٛاووس یہِ نُن چَمچہٕ زٕ۔ کَرو أسۍ یہِ بیٚیہِ مِکٕس۔ ترٛاوو أسۍ یِم ٹِکی اَتھ منٛز۔ کَرو أسۍ یِم بیٚیہِ مِکٕس۔ تُہۍ ہیٚکِو وٕچھِتھ۔ یورٕ کِنۍ ٲسۍ یِم بونٕز نِمٕتۍ، یِم تہِ کَروکھ أسۍ أتھۍ منٛز ایڈ، کہِ اَتھ یی اَصٕل ٹیسٹ اَمہِ سۭتۍ۔ اَمیُک یہِ مَٹَن سٕٹاک چھُ، یہِ ترٛاوو أسۍ أتھۍ منٛز ایڈ۔ وۄنۍ تھاوون أسۍ یہِ کَوَر کٔرِتھ۔ اَتھ گژھن لَگٕنۍ ژور پٮ۪ٹھ پانٛژھ وِسلہٕ۔ اَسہِ کھُلوو اَتھ ڈَکَن، تُہۍ ہیٚکِو وٕچھِتھ سٲنۍ ریسِپی گٔے تیار۔ أسۍ کَڑون یہِ وۄنۍ سٔرو بانَس منٛز۔ اگر تۄہہِ سٲنۍ ریسِپی آسیو پَسنٛد آمٕژ، تیٚلہِ کٔرۍزیو لایِک، شِیر، سَبسکرٛایب۔ بیٚیہِ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، تیٚلہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرٛایب۔ تُہۍ ہیٚکِو وٕچھِتھ سٲنۍ ریسِپی کِژھ چھِ گٔمٕژ۔ تیٚلہِ لیکھزیو کومٮ۪نٛٹ باکسَس منٛز۔ اگر تۄہہِ سٲنۍ ریسِپی آسیو کُنہِ تہِ لحاظ پَسنٛد آمٕژ، تیٚلہِ لیکھزیو کومٮ۪نٛٹ باکسَس منٛز کومٮ۪نٛٹ۔ أتھی سۭتۍ کَرو أسۍ أزیُک ویٖڈیو اینٛڈ۔ اللہ حافظ۔